اوترٕ ٲس أکۍ بیٚنہِ کٔرمٕژ کومٮ۪نٛٹ کہِ اولہٕ پَراٹھٕچ ریسپی ہاو، مگر ہاو، سُہ گژھِ آسٕنۍ سہل تہٕ بیٚیہِ گژھِ آسٕنۍ مَزٕدار۔ تہٕ آز ہاوو مےٚ تۄہہِ اولہٕ پَراٹھٕچ اَکھ ریسپی، تہٕ یہِ چھُ واریاہ آسان گژھان۔ تہٕ گۄڈٕ اَنو اولوٕ بٲلۍ زٕ، تِم زُلو اَصٕل پٲٹھۍ۔ زُلِتھ تِم کَرو تِم میش اَتھٕ سۭتۍ، یِتھ پٲٹھۍ حظ۔ سٲری ٲلوٕ کَرِ اَسہِ میش۔ تَمہِ پَتہٕ اَنو اَکھ پین، تَتھ منٛز ترٛاوو تیٖل۔ تیٖل کَرو گرم، تَمہِ پَتہٕ ترٛاوو تھوڑا زیُر۔ تہٕ زیُر ترٛٲوِتھ پَتہٕ ترٛاوو گَنٛڈٕ چاپ، بیٚیہِ ترٛاوو چاپ گرٛیٖن چِلی۔ تہٕ اَصٕل پٲٹھۍ کَرو یِم تیار، تہٕ اَمہِ پَتہٕ لَگاوو مصالہٕ تھوڑا، لیٚدٕر رَژھا، کسوٗری میتھی، گرم مصالہٕ۔ تہٕ اَمہِ پَتہٕ لَگاوو ٲلوٕ یَتھ منٛز یِم میش کٔرِتھ ٲسۍ۔ تہٕ یِم رَلاوو اَصٕل پٲٹھۍ پانہٕ ؤنۍ۔ تہٕ رَلٲوِتھ یَتھ منٛز ترٛاوو نوٗن تہٕ بیٚیہِ ترٛاوو دانہِ وَل۔ تہٕ اَصٕل پٲٹھۍ مِکٕس کٔرِتھ حظ، یہِ مصالہٕ سون گوٚو ریڈی، یہِ ترٛاوو سایڈَس، یہِ کَرو ٹھنٛڈ روٗم ٹٮ۪مپریچرَس منٛز۔ تَمہِ پَتہٕ اَنو ٲٹۍ پیرٕ زٕ تہٕ یِم بیلو گۄڈٕ اَصٕل پٲٹھۍ، یَتھ پٲٹھۍ ژوٚٹ چھِ بیلان۔ بیٖلِتھ حظ لَگاوو تھوڑا بَٹَر یا گٮ۪و تہٕ پَتہٕ ترٛاوو مصالہٕ یَتھ منٛز باگ۔ تہٕ وۄنۍ چھُ یَتھ ژورو سایڈو کَرُن یہِ بنٛد، یہِ چھُ ژُکوٗنٛجل پَراٹھ بَناوُن اَسہِ۔ تہٕ اَصٕل پٲٹھۍ بنٛد کٔرِتھ بیلو بیٚیہِ۔ تہٕ اَمہِ پَتہٕ اَنو تاو تہٕ یہِ لَگاوو تایہِ پٮ۪ٹھ۔ تہٕ وۄنۍ کَرو یہِ دۄنوٕنی سایڈَن اَصٕل پٲٹھۍ تیار۔ تہٕ وۄنۍ لَگاوو تھوڑا گٮ۪و پٮ۪ٹھ۔ تہٕ گوٚو سون پَراٹھ ریڈی۔ یہِ کیٛاہ وٕچھِو حظ۔ تہٕ یِتھَے پٲٹھۍ بَنٲیزیو تُہۍ تہِ پَراٹھ تہٕ بیٚیہِ کٔرۍزیو یہِ ویٖڈیو باقیَن تام تہِ شِیر، تاکہِ تِم تہِ ہٮ۪کَن وٕچھِتھ یہِ ویٖڈیو۔ بیٚیہِ کٔرۍزیو سون پیج فالو۔ اَسہِ چھِ دۄہَے کھالان یِتھۍ فُڈ رِلیٹِڈ ویٖڈیو، تہٕ بیٚیہِ کٔرۍزیو سٲنۍ چَنَل تہِ سَبسکرایب۔ باقی چھِ اللہ حافظ۔